अस्सलाम वालेकुम दोस्तों, आप देख रहे हैं जेके न्यूज़ अलर्ट अपडेट्स अपने भाई इरफान के साथ। दोस्तों, इस वीडियो में हम बात करने वाले हैं एक बुजुर्ग शख्स के बारे में। दोस्तों, उसने पूरे कश्मीर को हैरान किया है। दोस्तों, उसने ऐसा क्या किया है जिसकी वजह से अभी पूरा कश्मीर हैरान हुआ है? चलो दोस्तों, आप भी इस वीडियो में देख सकते हो आखिर उसने ये क्या किया है जिसकी वजह से अभी लोग हंस रहे हैं। दोस्तों, जब आप इस वीडियो को देखोगे, आपकी हंसी कभी रोकने का नाम ही नहीं लेगी। चलो दोस्तों, पहले हम इस वीडियो को देखते हैं, उसके बाद हम बात करते हैं। مگر یہِ چھُ بناوان حنفی مذہب، یہِ چھُ بناوان مٔشیٖد اَتہِ پَران نٮ۪ماز۔ مگر رٔسیٖد بُک کَمیُک چھُ؟ رٔسیٖد بُک چھُ یہِ ژےٚ دیُتمُت اہلِ حدیث۔ اَوا، اَوا، مگر یہِ چھُ مےٚ اوٚنمُت اَکھ مسجد شریٖف خٲطرٕ۔ بلیک منٛز، بلیکس منٛز۔ مٔلۍ اوٚنمُت مےٚ پنٛنٮ۪ن پونٛسَن مسجد شریٖف خٲطرٕ۔ ہتا ژٕ چھُکھ اورٕ ٲشٹہٕ وَن، ژٕ وَن مےٚ، یہِ کٔمۍ ژےٚ یہِ دیُتمُت، تٔمۍ سُنٛد کیٛاہ ایڈرَس چھُ؟ پروردگار، اللہ تعالیٰ سوٗزِو زیادٕ زیادٕ ایٖمان تۄہہِ تہِ۔ دوٚپمَے، مےٚ چھُ اوٚنمُت مسجد شریٖف خٲطرٕ۔ اگر ژےٚ چھُ اوٚنمُت مسجد شریٖف خٲطرٕ، ژٕ چھُکھ دَپان بہٕ چھُس سۄمبراوان حنفی والٮ۪ن ہُنٛد۔ یہِ چھُ اہلِ حدیث مٔشیٖد۔ اہلِ حدیث مگر تِمو اوس تھوٚومُت تَتہِ بَنٲیِتھ، سۄ مسجد بَنٲیِتھ، مےٚ اوٚنُکھ وۄنۍ رٔسیٖدٕے، تِمَن ہٕنٛز مسجد بَنٲیِتھ، تِمَن دِوان۔ او گُلہٕ پیٖرا، او گُلہٕ پیٖرا، ژٕ وَن ژھۄٹِس منٛز یہِ رٔسیٖد بُک بہانہٕ ما تھاو۔ ژےٚ دیٛاوناوے بہٕ سارنٕے اَتھ 300، مگر یہِ چھا پوٚز کِنہٕ اَپُز؟ پروردگار وَننٲوِم توٚتام پوٚز، یوٚتام دُنیاہَس پٮ۪ٹھ چھُس۔ مگر یہِ کیٛاہ رٔسیٖد بُک چھِ آز؟ یہِ چھُ مسجد شریٖف خٲطرٕ چندٕ کران جمع، مگر یہِ چھُ مسجد شریٖف خٲطرٕ رٔسیٖد اوٚنمُت، اوٚنمُت چھُ رٔسیٖد بُک وٲلِس نِش۔ بیٚیہِ چھِ کانٛہہ سپورٹس۔ تٔمِس نِش ٲسۍ اہلِ حدیث رٔسیٖد بنٲیِتھ۔ پتہٕ ووٚن مےٚ تٔمِس، بہٕ گوس تتھ گامس منٛز، مےٚ وٕچھ سۄ مٔشیٖد بنٲیِتھ۔ سُہ کتیُک چھُ سُہ رٔسیٖد بُک وول؟ مےٚ دوٚپُس، مٔشیٖد وول کتیُک چھُ؟ وَلہٕ بہٕ وَنَے۔ مےٚ دوٚپُس، ژٕ دِکھا مسجد شریٖف خٲطرٕ رٔسیٖد، اَسہِ چھِ مسجد شریٖف کرُن تعمیٖر۔ تٔمۍ دوٚپُن، مےٚ نِش چھِ یِم رٔسیٖد بُک، یِم چھِ بنٲیِتھ، یِم اگر نِیَکھ، تٔمۍ نی یِمن پونٛسہٕ مےٚ نِش، چھِ یِم مسجد شریٖف خٲطرٕ مےٚ أنۍمٕتۍ۔ سُہ کتیُک چھُ؟ سُہ چھُ اسلام آبادس منٛز چھاپان، بہٕ وَنَے کتہِ چھُ چھاپان۔ مگر وٕچھ، وٕچھ، بوز۔ مگر مےٚ أنۍ یِم مسجد خٲطرٕ۔ گُلزار احمد۔ پتہٕ چھِ مٔشیٖد بناوٕنۍ۔ بوٗز یہِ دٔلیٖل کیٛاہ چھےٚ؟ اہلِ حدیثٕے یوتن چھُ وٕنکیٚس یِم نہٕ یِتھ کٲٹھۍ چھِ گژھان وتن پٮ۪ٹھ سۄمبراونہِ کینٛہہ، یہِ چھےٚ پوٚز کتھ۔ اَوا۔ اہلِ حدیثٕے یوت چھِنہٕ گژھان، اتھ پٮ۪ٹھ گژھِ اتھ گرفتار، یہِ گژھِ نہٕ یہِ حظ یہِ ضمانتھٕے۔ ضمانت گژھِ ضبط، اتھ منٛز پھسہِ سا بہٕ تہِ تہٕ بہٕ تہِ۔ یہِ اہلِ حدیث رٔسیٖد بُک چھُ دَپان، بہٕ چھُس حنفیَس سۄمبراوان۔ خٲطرٕ بنٲیِتھ تتہِ رٔسیٖد وٲلِس نِش۔ مگر تٔمِس چھُنا وَنُن، ہے، یہِ کیٛازِ دیُتُتھ ژےٚ مےٚ؟ تٔمۍ ووٚن، دوٚپُن، بہٕ گوس تَتھ گامَس منٛز، ییٚتہِ یہِ بَنٲیِتھ چھَنا مٔشیٖد، تَتہِ چھِ یہِ بَنٲیِتھ۔ دوٚپُن، یہِ چھُ تھوٚومُت تِمو مےٚ نِش رٔسیٖد بَناوُن۔ دوٚپُن، یِم چھِنہٕ نِوان وۄنۍ۔ مےٚ دوٚپُس، اَسہِ چھُ مٔشیٖد خٲطرٕ رٔسیٖد ضوٚرَتھ۔ دوٚپُن، رَٹ، دِ یِم رٔسیٖد، دِ تہٕ دِ پونٛسہٕ تہٕ نہِ۔ رٔسیٖد بُک چھِ ییٚکیٛاہ۔ سۄے گٔے تارن گٔڑی۔ سۄے گٔے تارن گٔڑی، لگہِ ہا وۄنۍ أتھی شریٖف پہلگام۔ اگر ژےٚ بۄنہٕ بۄن رَٹی نا، تِم ترٛاوِ نہٕ ژےٚ کینٛہہ۔ یِمن کیٛاہ چھُکھ ژٕ وَنان سۄمبرٲیِتھ؟ یِمن چھُس بہٕ وَنان، مےٚ چھکھ نِمٕژ 14 ؤری برونٛٹھ زنان۔ اَوا۔ مےٚ چھُنہٕ پونٛسہٕ کانٛہہ۔ تَمہِ پَتہٕ کٔر مےٚ کٲم۔ تَمہِ پَتہٕ زیٖنۍ مےٚ بیٚیہِ پونٛسہٕ۔ مےٚ چھِ گٔمٕژ دٲر سفید، مےٚ ٲسۍ تھٲومٕتۍ کھۄرَس منٛز، تِم نِیَم ژوٗرِ۔ فی سبیل اللہ أنۍ زیو صُبحَس سٲری پونٛسہٕ، مےٚ کٔرۍ زیو مدد۔ ژٕ کر اَکھ کٲم، ژٕ یہِ پَگاہ، أسۍ سوزو ژٕ گُرٮ۪ن سۭتۍ، دۄہَس دِموے 400-400 رۄپیہِ، ژےٚ چھُیا پَرواے؟ نیر بہٕ گژھٕ کینٛہہ چھُنہٕ۔ مگر ژٕ وَن تہٕ مےٚ، بہٕ لیکھٕ زَن کٲنٛسہِ کٲنٛسہِ بِچارَن دی۔ یہِ کَتھ چھِ پَے؟ مدد کَتھ چیٖزَس کَرو أسۍ، ہا؟ کٔمۍ زَن دیُت مدد؟ दोस्तों, आपने इस वीडियो को देखा है, मेहरबानी करके इस वीडियो को ज़्यादा से ज़्यादा शेयर करना। चलो दोस्तों, मेरा आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआओं में याद रखना। बाकी अस्सलामु अलैकुम।